ییٚلہِ وۄنۍ باسی ماجہِ، مٲلِس، نیٚچوِس، کورِ چھِ ٲخری ایام، شاہ چھُ کھسان، نہ شور، نہ موبایلس گِنٛدُن، نہ فونن پٮ۪ٹھ روزُن رشتہٕ دارس پٮ۪ٹھ، بلکہِ تھاوُن ابو داؤدُک تہٕ بخاریُک حدیث مبارک یاد۔ لقیت امواتکم لا الہ۔ پرناوہن کیٛاہ؟ پرناوہن کیٛاہ؟ کِنہٕ پرٛاران کتھ چھُکھ؟ زٔمیٖنس 10 کنالن بٲگراو زٕ، زٕ، زٕ۔ تعلیٖم دِژ نہٕ رسوٗلِ کریٖم۔ ہے، کمپلیکس چھُ زٕ، پانٛژھ۔ کر حصہٕ؟ أتھۍ چھُکھا پرٛاران؟ أتھۍ چھُکھا پرٛاران؟ نہ۔ لقیت امواتکم لا الہ الا اللہ۔ ییٚلہِ مول موج آسہِ مرنس قریب، تٔمِس دپ پَر لا الہ۔ کیازِ پیغمبر صلی اللہ علیہ وسلم فرموو، ییٚمِس ٲخری کلام نیرِ لا الہ الا اللہ، تٔمِس کرِ جنتس اندر دٲخلہٕ رۄبِ کائنات۔ ییٚلہِ فاروق صٲبن بوٗز انتقال گوٚو محمد رسول اللہ، فاروق صٲبن کٔڑ تلوار میارٕ اندر نٮ۪بر۔ تٔمِس بناون، سُہ شُر بناون یتیٖم، سُہ کوٗر بناون یتیٖم۔ تٔمِس تُل مول، تٔمِس تُل موج۔ میٲنۍ آسہِ تلوار، تٔمِس صاحبہٕ سُنٛد آسہِ مٲلۍ سُنٛد کلہٕ، یُس وۄنۍ گُزریو محمد رسول اللہ۔ کینٛہہ گُزریو نہٕ میانہِ دِلُک قرار، کینٛہہ گُزریو نہٕ میانٮ۪ن چشمن ہُنٛد شہجار۔ یِم گٔے رۄبِ کائناتس سۭتۍ ملاقات کرنہٕ خٲطرٕ، یِتھ کٔنۍ ملاقات کوٚر موسیٰ علیہ الصلوۃ والسلامن۔ مےٚ تہِ یی واپس پننہِ دِلُک قرار۔ عائشہ ہس یی پنُن سردار واپس، فاطمہ ہس یی پنُن مول واپس، محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے بلال آو ژلان ژلان۔ امہِ پتہٕ گوٚو ادبن عرض کران، مسلمان حض پرٛاران مسجد نبویس اندر، یا رسول اللہ۔ دپان، کر یِیَن سانہِ دِلٕکۍ قرار، کر یِیَن سانٮ۪ن چشمن ہٕنٛدۍ شہجار، کر کرناین امامت محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ درٛاو بلال رضی اللہ تعالیٰ عنہ، مگر ژلان ژلان ووٚنہوس، بلال، مروا ابا بکر فلیصلی بالناس۔ بلال یارا، جسمِ مبارک ہاو گوٚمُت کمزور۔ بلال یارا، دانے مبارک ہاو گوٚمُت کمزور۔ بلال یارا، زبانِ مبارک ہاو گٔمٕژ کمزور۔ بلال یارا، پایے مبارک ہاو گٔیم کمزور۔ کینٛہہ نا طاقت مسجد نبوی کِس مصلحس پٮ۪ٹھ کھڑا گژھنہٕ خٲطرٕ محمد رسول اللہ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى في الفرقان الحميد والقرآن المجيد بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنك ميت وإنهم ميتون. وقال النبي صلى الله عليه وسلم: نضر الله امرأ سمع منا حديثا فبلغه كما سمعه. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما نافعا. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم أصلح شباب المسلمين، اللهم أصلح نساء المؤمنين. اللهم إني أسألك الهدى والتقى والعفاف والغنى. اللهم إني أسألك علما نافعا ورزقا طيبا وعملا متقبلا ودعاء مستجابا وشفاء من كل داء. يا شافي الأمراض، اشف أمراض الحاضرين، اشف أمراض الحاضرين. يا حلال المشكلات، يا حل كل مشكلات. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. دنیا زانتن ناپایدٲری، ادٕ مالہِ پھیریو۔ دنیا زانتن ناپایدٲری، ادٕ مالہِ پھیریو۔ از ہیا پگاہ روح چون نیری، ادٕ مالہِ پھیریو۔ ماجہِ ییٚلہِ زاوُکھ، نیتھ نوٚن آوُکھ منٛز سمسارس۔ ماجہِ ہٕنٛدِ دردِل وُچھنہِ آے سٲری ادٕ مالہِ پھیریو۔ ماجہِ ہٕنٛدِ دردِل وُچھنہِ آے سٲری ادٕ مالہِ پھیریو۔ ملک الموت ییٚلہِ یی نادس، وعدس کیٛاہ ونہِ ہیس؟ ملک الموت ییٚلہِ یی نادس، وعدس کیٛاہ ونہِ ہیس؟ سارنٕے سکندرن وُچھنہِ انوٲری ادٕ مالہِ پھیریو۔ جامہٕ نٲلۍ کڑِ نَے پچہِ پٮ۪ٹھ سایہِ نَے، نادا سٲری لایہِ نَے۔ جامہٕ نٲلۍ کڑِ نَے پچہِ پٮ۪ٹھ سایہِ نَے، نادا سٲری لایہِ نَے۔ نارِ سۭتۍ ترٛاوِ نَے آبا سٲری ادٕ مالہِ پھیریو۔ نارِ سۭتۍ ترٛاوِ نَے آبا سٲری ادٕ مالہِ پھیریو۔ از ہایا پگاہ روح چون نیری ادٕ مالہِ پھیریو۔ واجب الاحترام محترم صدر صاحب مسجد ہذا، صدر محترم حلقہ کھنبل، ناظم تبلیغ حلقہ کھنبل، دیگر ذمہ داران حلقہ جمیعہ کھنبل و دیگر سامعین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سٲری تعریف شوٗبن رب کائناتس حق، سٲری حمد، سٲری بزرگی، سٲری بڑٲیی رب کائناتس سداوار، سون معبود برحق، سون مأویٰ و ملجا، سون رزق رساں، اسہِ اولاد دِنہٕ وول، اسہِ بے اولاد تھاون وول، اسہِ یہِ قلیل زندگی عطا کرن وول، ییٚمہِ زندگی پتہٕ موتس سۭتۍ ملاقات کرن وول، کرناون وول، دِنہٕ وول، نِنہٕ وول، یٲری کرن وول، بس اکھ ذاتِ مبارک، ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ جل ذکرہ۔ حمد و ثنا پتہٕ ٲسِن ان گِنت تہٕ لا تعداد درود و سلام میانہِ طرفہٕ، ییٚمہِ مجلس ہٕنٛدِ طرفہٕ، بر ذاتِ خیر الانام احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ ٲسِو بوزان، امہِ برونٛٹھ عالمِ دین ٲسۍ تۄہہِ برونٛہہ کنہِ، نہ چھِ مےٚ تیٖژاہ عمل، نہ چھُس تیوٗتاہ عٲلِم، نہ چھُس عٲمِل تہٕ نہ چھُس عٲبِد۔ عملہِ کِنۍ تہِ چھُس کمزور، علمہِ کِنۍ تہِ چھُس کمزور اور عمرِ کِنۍ تہِ چھُس کمزور۔ عرشہِ وٲلِس کر ابتداہسٕے اندر زارٕ پار، عرشہِ والہِ، یہِ کینٛژھا بہٕ گۄڈٕنٮ۪تھ ونہٕ ییٚتھس، تتھ پٮ۪ٹھ دیٖزِ گۄڈٕنٮ۪تھ مےٚ عمل کرنُک توفیق، تمہِ پتہٕ دیٖزِ سامعیٖنن عمل کرنُک توفیق، تمہِ پتہٕ دیٖزِ سٲنِس گرِکِس عیالس عمل کرنُک توفیق۔ آمین یا رب العالمین۔ ٹائم چھُ لِمٹِڈ، ٹائم چھُ محدوٗد، کیازِ وقت تہِ ووت۔ نٹ شلس اندر مختصر کرٕ بہٕ ٹوٗٹے پھوٗٹے الفاظ شاگردانہ اندازس اندر تۄہہِ برونٛہہ کنہِ پیش۔ رب کٔرِن تُہُنٛد سمُن تہِ قبوٗل، میون ونُن تہِ قبوٗل۔ آمین یا رب العالمین۔ حال حالے چھِ أسۍ تمہِ رنجہِ اندر گُزریومُت سون عیال۔ اسہِ چھُ پِتُر گُزریومُت due to high blood pressure۔ رب کٔرِن تٔمِس مغفرتس اندر جاے۔ أتھۍ پٮ۪ٹھ اوٚن مےٚ کم قلیل الفاظن اندر یہِ موضوع تۄہہِ برونٛٹھ کنہِ عرض کرنُک جرأت بیدار۔ موت، میٖم، واو تہٕ تا، combination of three words۔ ترٛٮ۪ن الفاظن پٮ۪ٹھ مشتمل یہِ موت۔ انگلش پٲٹھۍ چھِس ونان ڈیتھ۔ یُس تہِ لِوِنگ کرٛیشن چھِ، یُس تہِ لِوِنگ کرٛیچر چھُ، تِمن چھُ موتس سۭتۍ کرُن ملاقات۔ آز ہمساے، پگاہ مول، تمہِ پتہٕ گرٕ واجِنۍ، تمہِ پتہٕ کوٗر۔ معلوٗم چھُنہٕ نہ ونن وٲلِس نہ بوزن والٮ۪ن کٔمِس کۭژاہ زندگی چھِ عطا کٔرمٕژ رۄبِ کائناتن۔ مگر رۄبس کرو زارٕ پار، عرشہِ والہِ، عمرِ کٔرزِ برکت عطا، میٖٹھ عمر کٔرزِ عطا، زیٖٹھ عمر کٔرزِ عطا، سُہ عمر کٔرزِ عطا یتھ اندر اسلام تہِ گژھِ آباد، یتھ اندر حرمینن ہٕنٛز زیارت تہِ کرنایہِ۔ آمین یا رب العالمین۔ Combination of three words، ترٛٮ۪ن الفاظن پٮ۪ٹھ مشتمل۔ یُس تہِ زِندٕ زُو انسان، تِمن چھُ موتس سۭتۍ کرُن ملاقات۔ مگر موت، تُہۍ تہِ عام انسان، بہٕ تہِ عام انسان۔ نہ پیش تۄہہِ اجازت، ملک الموت علیہم الصلوۃ والسلام، بہٕ کرا تُہُنٛد روح قبض، نہ پرژھِ مےٚ۔ خٲلی چھِ اَکٲے ذاتِ مبارک، سُہ گٔے انبیاء کرام علیہم الصلوۃ والسلام۔ ییٚلہِ تِمن اوس یِوان روح قبض کرنہِ ملک الموت علیہ الصلوۃ والسلام، تِمن اوس گۄڈٕنیتھ اجازت ہٮ۪وان ملک الموت علیہ الصلوۃ والسلام، چھا اجازت روحِ مبارک قبض کرنس؟ چھا اجازت؟ چھا یژھان تُہنٛز ذاتِ مبارک موتس سۭتۍ کرُن ملاقات؟ موتٕچ گٔڑ، سُہ کٔرِن سہل تہٕ آسان پروردگار۔ سکرات الموت کٔرِن سہل تہٕ آسان پروردگار۔ امیر المومنین فی الحدیث، 5376 حدیث مبارکن روایت کرن وول، نمبر 1 سیریل لبن وول، نمبر 1 سیریل لبن وول ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ دعا زیونن در خدمت محمد رسول اللہ۔ ییٚمِس صاحبس خٲطرٕ رسول کرِ دعا صلی اللہ، اسہِ چھُ ایمان، تِم چھِ جنتی، تِم چھِ ربس رٲضۍ، تِمن چھُ رب رٲضۍ۔ رضی اللہ عنہ ورضوا عنہ۔ أمۍ صاحبن زیوٗن دُعا، مگر ییٚلہِ ٲخری ایام وٲتۍ، کوٗر چھِ لرِ، گرواجِنۍ چھِ لرِ، اولاد چھِ لرِ، باقٕے افرادِ خانہ چھِ لرِ۔ ٲخری ایامن چھُ زارو قطار ودان ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ گروالیو پرٛژھُس، اے ٲخری لمحات یتھ دُنیاہس اندر بسر کرن والہِ، موتس چھُکھ کھوژان، اوے چھُکھ چشمو اوٚش ہاران۔ دوٚپُس، موتس کیٛاہ کھوژٕ؟ موتہٕ نِش بچوو نہٕ سانہِ دِلُک قرار، سانٮ۪ن چشمن ہُنٛد شہجار محمد رسول اللہ۔ إنك ميت وإنهم ميتون۔ پرٛژھن والیو، ونن والیو، یِم الفاظ کرن والیو، کلمات ونن والیو، کیٛاہ کھوژِ موتس ابو ہریرہ رضی اللہ تعالیٰ عنہ؟ موتہٕ نِش بچوو نہٕ سانہِ دِلُک قرار، سانٮ۪ن چشمن ہُنٛد شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ تیٚلہِ کیٛاہ چھُکھ ودان ٲخری ایامن؟ ودان چھُس امہِ غرضہٕ، امہِ موٗجوٗب۔ سفر چھُم زیوٗٹھ تہٕ کرٛوٗٹھ، مگر زادِ راہ چھُم کمزور۔ سفر چھُم واریاہ دوٗر گژھُن، مگر ٹھیٖل چھِ کمزور۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ بہٕ چھُس دپان، ییٚلہِ موتس سۭتۍ کرٕ ملاقات، پننہِ دستگیری اندر گوٚژھُم جاے دیُن رۄبِ کائنات۔ اے عرش والہِ، کرکھ نا ونن والٮ۪ن تہٕ بوزن والٮ۪ن سکرات الموت سہل تہٕ آسان۔ عرش والہِ، کرکھ نا یہِ گٔر سہل تہٕ آسان۔ اوے اوس دعا منگان تُہنٛدِ دِلُک قرار، سانٮ۪ن چشمن ہُنٛد شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ موضوع زیوٗٹھ۔ مےٚ اوس سوٗنٛچمُت واریاہ کینٛہہ وَنو یَتھ پٮ۪ٹھ، مگر وقت چھُ قلیٖل، ہٮ۪کو نہٕ تیوٗتاہ یَتھ پٮ۪ٹھ ؤنِتھ۔ البتہ یہِ کینٛژھا اللہ تعالیٰ وۄنۍ ذہنَس اندر ترٛایہِ، تہِ کَرو تۄہہِ برونٛٹھ کَنہِ عرض کرنٕچ کوٗشِش۔ ییٚلہِ مرض الموت، ییٚلہِ مرض الوفات، ییٚلہِ ٲخری ایام آیہِ یَتھ دُنیاہَس اندر محمد رسول اللہ صلی اللہ علیہ وسلم، عائشہ رضی اللہ تعالیٰ عنہا دپان، زبٲنہِ مبارک گٔے کمزور، دہانَے مبارکٕچ آوازِ مبارک گٔے کمزور۔ بہٕ اوسُس نہٕ دوٗرِ بوزان کیٛاہ چھُ فرماوان محمد رسول اللہ۔ مےٚ اوس پٮ۪وان پنُن گوشے مبارک قریب نیُن دہانَے مبارکس۔ امہِ پتہٕ اوسُس بوزان کیٛاہ چھُ فرماوان وول رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ وُچھِم دعا منگان، اللهم أعني على غمرات الموت وسكرات الموت۔ اے عرش والہِ، اے میانہِ معبودِ برحق، ٲخری وقت چھُ زارٕ پار کران محمد رسول اللہ صلی اللہ علیہ وسلم، سکرات الموت کٔرزِ سہل تہٕ آسان۔ اوے آسہٕ پرٛانہِ تہٕ ماجہِ، ہمشیرٕ، بُزرگ منگان دعا، وضو کران کران، مگر وضو کران کران چھُنہٕ کانٛہہ دعا منگُن ثٲبت۔ نرٮ۪ن ٲسۍ تراوان تِم پرٛانہِ ماجہِ آب، تِم ٲسۍ کلس مسح کران، پتہٕ ٲسۍ تِم پننٮ۪ن اولادن خٲطرٕ منگان، پتہٕ ٲسۍ پننِس عیالس خٲطرٕ منگان، نیٚچوٮ۪ن خٲطرٕ منگان، پننِس خاندارس خٲطرٕ منگان۔ مگر بُزرگو، عزیزو، جگرو، گرس اندر سٲنۍ آواز بوزن والیو، وضو دوران چھُنہٕ کانٛہہ دعا کوٚرمُت بیان محمد رسول اللہ۔ تِم پرٛانہِ ماجہِ آسہٕ منگان، ہُمِس کٔرزٮ۪م یہِ سکرات الموت کٔرزٮ۪م سہل تہٕ مگر چھُنہٕ جٲیز۔ وضو پتہٕ ہٮ۪کو یہِ دعا منٛگِتھ، اشہد ان لا الہ الا اللہ وحدہ لا شریک لہ واشہد ان محمدا عبدہ ورسولہ۔ تمہِ پتہٕ ہٮ۪کو بیٛاکھ دعا منٛگِتھ، اللہم اجعلنی من التوابین واجعلنی من المتطہرین۔ دپان، یہِ دعا اوس منٛگان رسول اللہ صلی اللہ علیہ وسلم۔ 11 یا 12 گرٕ واجنہِ آسہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ سرِ مبارکس کوٚرُن تکلیف۔ تُہۍ یُس تہِ سیرت پٔرِو سُہ، البتہ مےٚ چھِ پٔرمٕژ الرحیق المختوم، صفی الرحمان مبارک پوری رحمت اللہ علیہ سٕنٛز۔ انگلش پٲٹھۍ یِمن نہٕ اردو وۄتھان، تِم پرن The Sealed Nectar of Prophet Muhammad صلی اللہ علیہ وسلم۔ ییٚلہِ یِہوٚے تکلیف گوٚو بیدار، جناب محمد رسول اللہ سرِ مبارکس کوٚرُن دود۔ امہِ پتہٕ گنٛڈ اکھ کپر ٹُکڑٕ پننہِ سرِ مبارکس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ آز تہِ کرن 70 وُہرِس بُزرگس دود، دپان، دوا پھوٚل تھٲیِو پننہِ جایہِ۔ مےٚ چھو پٔٹ تھٲومٕژ المارِ منٛز، دٔج تھٲومٕژ المارِ منٛز، بہٕ گنٛڈٕ سُے، مےٚ سوز شفا پروردگار۔ دپان، یِہوٚے پٔٹ گٔنٛڈ جناب محمد رسول اللہ۔ یہِ تکلیف گوٚو، أمۍ تکلیفن کٔر واریاہ سٹرنگتھ، شدت اختیار۔ جناب محمد رسول اللہ پانے کوٚرُکھ بیان، یہِ دۄن چھُ آسان کلس دود، تہِ چھُ کُنسٕے زٔنِس سرِ مبارکس تکلیف۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سوٗزِن سارنٕے بیمارن شفا پروردگار، سوٗزِن لا علاج بیمارن شفا پروردگار۔ یِم ہسپتالن اندر زیر علاج، تِمن کٔرِن شفایہِ کٲمل عطا پروردگار۔ یِم جنگلات منڈی اندر بیمار، صورس اندر بیمار، ہیڈوٕنِس اندر بیمار، یِم یتھ محلس اندر بیمار، شفایہِ کٲمل کٔرِنکھ عطا۔ یِمن 10 ؤری ووت بیڈس پٮ۪ٹھ، 15 ؤری ووت بیڈس پٮ۪ٹھ، kidney failure, liver failure, prostate, chemotherapy، بدل کانٛہہ دود، شفایہِ کٲمل سوٗزِن تِمن رۄبِ کائنات۔ مگر یِمن چھِ میٲنۍ اکھ گُزٲرِش ادبن تہٕ احترامن، یِم اتھ بیمارِ اندر مبتلا، زانٛہہ مہٕ مٔنٛگِن دُعا۔ یِم اتھ لا علاج بیمارِ اندر مبتلا، مہ مٔنٛگِو دُعا، عرشہِ والہِ مےٚ دِموتھٕے۔ منع کوٚر محمد رسول اللہ صلی اللہ علیہ، بلکہ گٔے بیمارس خبرِ محمد رسول اللہ۔ امہِ پتہٕ گٔے أمِس بیمارس خبرِ، صحیح مسلمُک حدیث مبارک۔ بیمارس خبرِ گژھنہٕ پتہٕ، امہِ پتہٕ وٕچھُکھ یہِ بیمار بسترس پٮ۪ٹھ دراز، مگر أمِس بیمارس کُن گٔے مخاطب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے بیمارا، اے یتھ بسترس پٮ۪ٹھ دراز انسانا، ژٕ چھُکھ نہٕ عام بیمار، ژٕ چھُکھ نہٕ عام بیمار، چون جسم چھُ گوٚمُت لٲرِتھ چانٮ۪ن أڑجن سۭتۍ۔ حدیثٕکۍ چھِ الفاظ، یہِ چھُ یوٗتاہ گوٚمُت کمزور، یہِ چھُ بسترس گوٚمُت لٲرِتھ یہِ انسان۔ کۄکر پوٗت ہیوٗ چھُ یہِ ژَمیومُت اَتھ بسترس پٮ۪ٹھ۔ اَمہِ پتہٕ گوٚوُس مُخاطب محمد رسول اللہ صلی اللہ علیہ وسلم، اے بسترس پٮ۪ٹھ بیہن والیا، وَن ژٕ چھُکھ نا دۄہے منٛگان رب العالمین سٕنٛدِ دربار؟ وَن ژٕ چھُکھ نا فریادٕے ترٛاوان رب العالمین سٕنٛدِ دربار؟ دوٚپُن، منٛگان چھُس یا رسول اللہ صلی اللہ علیہ وسلم۔ تَلہٕ سا مےٚ وَن کُس دُعا چھُکھ منٛگان؟ تَلہٕ سا وَن، بہٕ چھُس رہبرِ کامل، بہٕ چھُس امام اعظم محمد رسول اللہ صلی اللہ علیہ وسلم۔ تَلہٕ سا وَن مےٚ کُس دُعا چھُکھ منٛگان؟ بہٕ چھُسس منٛگان اکھ دُعا بار بار، بہٕ چھُسس منٛگان عرشہِ والہِ، یُس ژٕ مےٚ قیامت دۄہ کرکھ عذاب، سُہ کٔرزٮ۪م ییٚتہِ بسترس پٮ۪ٹھ عذاب۔ یُس ژٕ مےٚ قیامت دۄہ کرکھ عذاب، سُہ کٔرزٮ۪م ییٚتہِ بسترس پٮ۪ٹھ عذاب۔ فقال رسول اللہ صلی اللہ علیہ وسلم، سبحان اللہ۔ گوٚبرا، ونن والیا، دعا نا تگن منگنُے رب العالمین سٕنٛدِ دربار۔ ژےٚ نا تگن منگنُے رب العالمین سٕنٛدِ دربار۔ ون تم دعا یا رسول اللہ صلی اللہ علیہ وسلم۔ تنگ چھُس آمُت یس بسترس پٮ۪ٹھ یا رسول اللہ۔ ون تم کُس دعا، شفا گوٚژھُم سوزُن ربِ کائنات۔ اے عرشہِ والہِ، یِتھ کٔنۍ أمِس بیمارس سوٗزُتھ شفا، یِم ہسپتالن اندر بیمار، یِم سانٮ۪ن گرن اندر بیمار، یِم یتھ بستی اندر بیمار، اسہِ چھے گرِ ماجہِ بیمار، اسہِ چھِ لۄکٕٹۍ لۄکٕٹۍ زا بچہِ بیمار، اسہِ چھِ مول بیمار، اسہِ چھِ گرِکۍ افراد بیمار، سوز تہٕ سارنٕے شفایہِ کٲمِل۔ سوز تہٕ أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا، سوز تہٕ نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ ون تم دعا یا رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ ہسا ونے، پر سا یہِ دعا۔ ژےٚ چھُے نہٕ تگان منٛگُن، پاک تہٕ منزہ چھُ پروردگار۔ یہِ کیٛاہ چھُکھ منٛگان؟ ژےٚ کتہِ تیوٗتاہ طاقت؟ ژٕ ژالکھ رب العالمین سُنٛد عذاب۔ ژٕ ٲسۍ زِ منٛگان یہِ دعا، اللہم آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ ہے، بار بار پٔرۍزیو یہِ دعا۔ ییٚمہِ اجتماعُک اکھ اہم وظیفہٕ آسہِ، یہِ دعا ٲسۍزیو دۄہلہِ تہِ پران۔ ییٚمہِ ساتہٕ اللہ تعالیٰ توفیق دیٖوٕ، یہِ دعا روٗزیو ورد کران۔ امہِ سۭتۍ کری عیال تہِ آباد پروردگار، رُت مکان تہِ سوزی پروردگار، رٕژ گٲڑۍ تہِ سوزی پروردگار، بیٚیہِ کری ٲخرت تہِ آباد ربِ کائنات۔ مگر منگُن چھُ، قرآنِ مجیدن کٔرۍ الفاظ بیان، ربنا، مگر حدیثس اندر چھُ آمُت، اللہم آتنا۔ یہِ رسول صلی اللہ علیہ وسلم گوٚو أمِس ہیٚچھناوان، أسۍ تہِ منگو، اللہم آتنا فی الدنیا، بلکہ کوٚرُکھ انس ابن مالکس بیان رضی اللہ تعالیٰ عنہ، اے انس، ژےٚ کٔرٕتھ 10 ؤرین خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، ژےٚ دیُتُے تاریخن لقب، ژٕ گوٚوُکھ خادم رسول صلی اللہ علیہ وسلم۔ تلا یارا، ژےٚ کٔرٕتھ 10 ؤرین خدمت، تلا اسہِ ون تہٕ کُس دعا اوس بار بار منگان محمد رسول اللہ صلی اللہ علیہ وسلم؟ انس دپان، بار بار اوسن یِہوٚے دعا وٕچھان پران، پننہِ دلُک قرار، پننٮ۪ن چشمن ہُنٛد شہجار، ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ یِم حٲج صٲب درٛایہِ، یِمن ٹکٹہٕ درٛایہِ، یِم پیوَنٛڈ درٛایہِ، واتنٲینکھ پروردگار، واتنٲیِن یتھ جماعتس پروردگار، واتنٲیِن ونن وٲلِس پروردگار، واتنٲیِن بوزن والٮ۪ن پروردگار، واتنٲیِن سٲنِس عیالس پروردگار، واتنٲیِن سٲنِس مٲلِس ماجہِ پروردگار۔ ییٚلہِ حٲج صٲب تور واتن، اسہِ چھُ پوٚرمُتُے یوت، اسہِ وُچھ نہٕ عرشہِ والہِ، مگر رُکنِ یمانی تہٕ حجرِ اسودس درمیان یُس دعا چھُ منگُن، یُس دعا چھُ منگُن حٲج صٲبس، سُہ تہِ کوٚرُکھ بیان، ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ ون تم کُس دعا پرٕ یا رسول اللہ صلی اللہ علیہ وسلم؟ بہٕ ہسا ونے یارا، پر سا یِہوٚے دعا، ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ اللہم آتنا کٔرِکھ الفاظ بیان۔ راوی دپان، أمۍ موٚنگ یہِ دعا، کینٛہہ ٹایم گُزریو، شفا سوٗزُس ربِ کائناتن۔ بیمار پینہٕ برونٛٹھ زٲنِو صحتٕے غنیٖمت۔ موتس سۭتۍ ملاقات کرنہٕ برونٛٹھ زٲنِو پنُن صحتٕے غنیٖمت۔ یہِ پرٛژھِو تِمن، یِمن ہمساے سورِس اندر دراز، یِمن مول سورِس اندر دراز، یِمن پِتُر اوس سورِس اندر دراز، تتھ کٕم آزمٲیشہِ اندر ترٲومٕتۍ رۄبِ کایناتن۔ مےٚ گوٚو پِترس دوٚیمہِ عیٖز high blood pressure, brain haemorrhage. امہِ پتہٕ واتنوو جنگلات منڈی، جنگلات منڈی پٮ۪ٹھ واتنوو صوُر۔ 10 دۄہ یا 12 دۄہ گُزرنہٕ پتہٕ، انا للہ و انا الیہ راجعون۔ رۄب کٔرنس جنتس اندر جاے، قبر کٔرنس پُرنوٗر۔ مگر یِمن 10 دۄہن، 12 دۄہن بہٕ اوسُس، مےٚ وُچھ تتہِ اکھ بیمار، اکھ بیمار۔ أمِس وُچھ مےٚ اکوے اٹینڈنٹ سۭتۍ، یِہوے أمِس پِشاب تہِ کرناوان، یِہوے أمِس تریش تہِ دِوان، غذا تہِ دِوان، نٮ۪برٕ سامان تہِ انان، نٮ۪برٕ ٹیسٹ تہِ کرناوان، نٮ۪برٕ دوا تہِ انان۔ مےٚ دوٚپ، ہے، یہِ کیٛاہ سا عجیٖب معاملہ؟ أسۍ چھِ ترٛےٚ ترٛےٚ، أسۍ نہٕ تَمہِ پتہٕ تہِ پوشان۔ یہِ چھُ اکھ، یہِ چھا أمِس دوا تہِ انان، سامان تہِ انان، غذا تہِ دِوان۔ مےٚ دوٚپ أمِس، ییٚمہِ ساتہٕ ژٕ نٮ۪بر چھُکھ گژھان دوا اننہٕ خٲطرٕ، ٹیسٹ کرناونہٕ خٲطرٕ، ژےٚ کُس چھُے بیٚہوان أمِس اٹینڈنٹس سۭتۍ؟ یہِ ما پایپہٕ کڑان نستہِ کِنۍ نٮ۪بر؟ یہِ ما زنٛگہٕ تُلان؟ دوٚپُن، تُل کمل تھوٚد۔ دوٚپُن، تُل کمل تھوٚد۔ ییٚلہِ مےٚ کمل تُج تھوٚد، دوٚپُن، مےٚ چھِ أمۍ سٕنٛدٮ۪ن زنٛگن رز کٔرمٕژ بیڈس سۭتۍ۔ ییٚلہِ مےٚ کمل تُج تھوٚد، تتہِ دۄنوَے زنٛگہٕ گٔنٛڈِتھ بیڈس سۭتۍ۔ دوٚپ، عرشہِ والہِ، یِتھۍ تہِ چھا بیمار؟ یِتھۍ تہِ چھا یتھ بیڈس اندر بیمار؟ سوٗزِن سارنٕے بیمارن شفا پروردگار۔ سوٗزِن یِم سورِس اندر بیمار تِمن شفا، یِم یتھ جماعتس اندر بیمار تِمن شفا۔ انتہٲیی کوٗشش کرنہٕ پتہٕ کرے ڈاکٹرو، doctors profession is noble profession۔ یہِ چھُ بڑٕ نوبل پروفیشن آسان۔ انتہٲیی کوٗشش کرنہٕ پتہٕ پیوٚو تٔمِس موتس سۭتۍ ملاقات کرُن۔ مگر 11 یا 12 گرٕ واجنہِ آسہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ ووٚنُکھ ٲخری ایامن اندر پننٮ۪ن گرٕ واجنٮ۪ن، دیٖہوم اجازت، وۄنۍ روٗز نہٕ ذاتِ مبارکس تیوٗتاہ طاقت، وۄنۍ کیٛاہ پھیرِ حجرٕ پتہٕ حجرٕ محمد رسول اللہ۔ تُہُنٛد دِلہِ مُبارک کیٛاہ حض یژھان یا رسول اللہ؟ تُہُنٛد دِلہِ مُبارک کیٛاہ یژھان؟ میون دِلہِ مُبارک چھُ یژھان، مےٚ چھِ انہری گرٕ واجِنۍ اما عائشہ رضی اللہ تعالیٰ عنہا سٲنۍ موج۔ اما عائشہ، مےٚ چھُ یژھان دِلہِ مُبارک، بہٕ گُزارٕ ہا ٲخری ایام حجرِ عائشہ اندر۔ ضروٗر، ییٚتھس تُہُنٛد دِلہِ مُبارک یژھان، تتھس گُزارن ٲخری ایام محمد رسول اللہ صلی اللہ علیہ وسلم۔ اِکویلٹی ٲس، برابری ٲس، آو اجازت دِنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ رضی اللہ تعالیٰ عنہا دپان، ہے، یہِ کۭژاہ عظیٖم موج، یہِ کۭژاہ عظمت واجِنۍ موج، أمِس کوٗتاہ تھزر تہٕ وقار دیُتمُت رۄبِ کایناتن۔ عائشہ دپان، میونُے سیٖنے مُبارک پلزیو، میونُے سیٖنے مُبارک پلزیو ٲخری ایامن اندر، ٲخری ایامن اندر ترٛوو اتھ کُن پنُن سرِ مُبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ بیٖٹھٕس پٔتۍ کِنۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسجد نبوی اوس قریبٕے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ حجرِ مبارک اندر ٲسۍ نٮ۪بر نیران تہٕ مسجد نبویس اندر ٲسۍ دٲخل گژھان۔ یتھ جماعتس واتنٲیِن پروردگار، ونن وٲلِس تہٕ بوزن والٮ۪ن واتنٲیِن پروردگار۔ آو بلال رضی اللہ تعالیٰ عنہ، آو حضرت بلال رضی اللہ تعالیٰ عنہ۔ اکھ اکھ لفظ چھُ ژھانڈان اکھ اکھ گھنٹہٕ۔ کوٗتاہ مقام تہٕ مرتبہٕ دیُت تِمن رۄبِ کایناتن۔ Regard, respect, dignity, honour, prestige, بُلندی۔ سُہ آو آلوس، ییٚمِس ابو جہل اوس دِوان پام، بلالس رضی اللہ تعالیٰ۔ اے بلال، ژٕ کتھ چھُکھ مؤذنِ رسول اللہ صلی اللہ علیہ وسلم؟ ژٕ چھُکھ کرٛہنہِ ماجہِ ہُنٛد کرٛہُن گوٚبُر۔ ژےٚ چھے موج کرٛہِنۍ، ژٕ چھُکھ پانہٕ کرٛہُن، ژےٚ چھُے مول کرٛہُن، ژےٚ چھُے بٕڈبب کرٛہُن، ژٕ کتھ چھُکھ بنیومُت مؤذنِ رسول اللہ؟ کیٛاہ آسہِ ہا بلال سٕنٛدِس دِلہِ مُبارکس گُزران؟ یِہوٚے بلال آو ژلان ژلان، امہِ پتہٕ گوٚو ادبن عرض کران، مسلمان حض پرٛاران مسجد نبویس اندر، یا رسول اللہ۔ دپان، کر یِیَن سانہِ دِلٕکۍ قرار، کر یِیَن سانٮ۪ن چشمن ہٕنٛدۍ شہجار، کر کرناین امامت محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ درٛاو بلال رضی اللہ تعالیٰ عنہ، مگر ژلان ژلان ووٚنہوس، بلال، مروا ابا بکر فلیصل بالناس۔ بلال یارا، جسمِ مبارک ہاو گوٚمُت کمزور۔ بلال یارا، دانے مبارک ہاو گوٚمُت کمزور۔ بلال یارا، زبانِ مبارک ہاو گٔمٕژ کمزور۔ بلال یارا، پایے مبارک ہاو گٔیم کمزور۔ کینٛہہ نا طاقت مسجد نبوی کِس مصلحس پٮ۪ٹھ کھڑا گژھنہٕ خٲطرٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ درٛاو بلال، بیٚیہِ آو بلال دوٚیمہِ لٹہِ تہِ رضی اللہ تعالیٰ۔ بس کرو اختتام۔ بلال آو دوٚیمہِ لٹہِ رضی اللہ تعالیٰ عنہ۔ مسلمان حض پرٛاران، یا رسول اللہ، پرنٲیِو حض نماز۔ یِمن کوٗتاہ ٹوٹھ اوس محمد رسول اللہ صلی اللہ۔ بلال چھُکھ نہ وٕچھان، ذاتِ مبارک ہا گٔمٕژ کمزور، کینٛہہ نا طاقت مسجد نبویس تام پکنہٕ خٲطرٕ محمد رسول اللہ۔ دوٚیمہِ لٹہِ تہِ گژھان کھڑا رسول اللہ صلی اللہ علیہ وسلم، مگر پتھر یِوان لاینہٕ، گٔشی گژھان طٲری، ہٮ۪کتھٕے نہٕ ذاتِ مبارکس کھڑا گژھنہٕ خٲطرٕ۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ترٛیٚیمہِ لٹہِ تہِ آو بلال رضی اللہ تعالیٰ۔ مسلمان حض پرٛاران، پرنٲیِو حض نماز یا رسول اللہ۔ گٔژھِو حض مسجد نبوی کِس مصلحس پٮ۪ٹھ کھڑا، کرنٲیِوکھ حض مسلمان امامت۔ مروا ابا بکر فلیصل بالناس۔ ابا بکر صدیقس کر حکم، دپُس نماز پرناوُکھ مسلمان۔ امہِ پتہٕ ؤژھ عائشہ رضی اللہ تعالیٰ عنہا۔ دوٚپُن، کیٛاہ چھُ ونان ابا بکرس متعلق یا رسول اللہ؟ سُہ چھُ نرم دِلہِ مُبارک تھاوَن وول۔ سُہ چھُ نرم دِلہِ مُبارک تھاوَن وول۔ عمرس دِیِو حُکم، عمر پرنایہِ مُسلمانن نماز۔ فرموس عائشہ رضی اللہ تعالیٰ عنہا، ژٕ بنیکھ منٛزس انٹرفیئر کرن واجِنۍ تِمن خواتیٖنن ہٕنٛدۍ پٲٹھۍ، یِمو یوسف علیہ الصلوۃ والسلامس بنیایے انٹرفیئر کرن واجنہِ۔ روز خاموش، دِیِو ابا بکرس حُکم، دپُکھ مُسلمان پرناوُکھ نماز۔ امہِ پتہٕ گٔے یہِ وقت گُزریو، امہِ پتہٕ چھِ نیران، یہِ چھُ زیوٗٹھ واقعہ، مگر ییٚلہِ ٲخری ایام وٲتۍ، تُہنٛدِس تہٕ میٲنِس دِلہٕ کِس قرار، تُہنٛدِس تہٕ میٲنِس چشمن ہٕنٛدِس شہجار محمد رسول اللہ۔ ادبن کرٕ بہٕ گُزٲرِش، عرض، تۄہہِ تہِ چھُ مرُن، مےٚ تہِ چھُ مرُن۔ موت چھنہٕ پتہ، کانٛہہ گُزران راتھ کیُتھ، کانٛہہ گُزران دۄہلہِ، کانٛہہ گُزران بیڈس پٮ۪ٹھ، کانٛہہ گُزران ہسپتالس اندر، کٲنٛسہِ گژھان اچانک ہارٹ اٹیک۔ ہارٹ اٹیک ہیوٚتُن عام گژھُن۔ عرشہِ والہِ، یِتھِ آفت نِش دیٖزِ نجات۔ پروردگارا، یِمن یُتھ کارڈک ایریسٹ گوٚو، تِمن کر جنتس اندر جاے۔ آمین یا رب العالمین۔ مگر وۄنۍ وٕچھُتھ ژےٚ، ژےٚ چھُے ماجہِ دود، رۄب سوٗزِن سارنٕے بٮ۪مارن شفا۔ ژےٚ چھے پتہ، یہِ چھِ موج مےٚ بٮ۪مار، یہِ چھِ بسترس پٮ۪ٹھ دراز، أمِس چھُ پٮ۪وان مے کھیاوناوُن، چاوناوُن، مے پٮ۪وان دوا دیُن۔ پتہٕ کوٚرُن أمِس زیادٕ مرض الموت۔ 12 بجہِ کوٚرُن أمِس زیادٕ دود۔ 1 بجہِ رٲژ کوٚرُن دود أمِس زیادٕ۔ دانٲیی چھِ یِہوٚے، حکمت چھِ یِہوٚے۔ اَمہِ ساتہٕ نہٕ رِشتہٕ دارن زیادٕ دوٗرِ کٮ۪ن فون کرُن، الاقرب فالاقربس تحت۔ نیٚچوٗ آسٮ۪س نٮ۪بر، فون کرُن، جلدی پہمتھ وات، ماجہِ کوٚرُن دود۔ شور نہٕ تُلُن محلس اندر، واریاہ آسن ہارٹ پیشنٹ۔ مےٚ سۭتۍ گُزریو یہِ واقعہ، یہِ چھُس بہٕ تجرُبہٕ ونان، یہِ چھُس بہٕ تجرُبہٕ ونان۔ محلس اندر نہٕ زیادٕ شور تُلُن، زیادٕ نہٕ اتھ معاملس اندر آو بکا کرٕنۍ، بلکہِ کیٛاہ، ییٚلہِ وۄنۍ باسی ماجہِ، مٲلِس، نیٚچوِس، کورِ چھِ ٲخری ایام، شاہ چھُ کھسان، نہ شور، نہ موبایلس گِنٛدُن، نہ فونن پٮ۪ٹھ روزُن رشتہٕ دارس پٮ۪ٹھ، بلکہِ تھاوُن ابو داؤدُک تہٕ بخاریُک حدیث مبارک یاد۔ لقیت امواتکم لا الہ۔ پرناوہن کیٛاہ؟ پرناوہن کیٛاہ؟ کِنہٕ پرٛاران کتھ چھُکھ؟ زٔمیٖنس 10 کنالن بٲگراو زٕ، زٕ، زٕ۔ تعلیٖم دِژ نہٕ رسوٗلِ کریٖم۔ ہے، کمپلیکس چھُ زٕ، پانٛژھ۔ کر حصہٕ؟ أتھۍ چھُکھا پرٛاران؟ أتھۍ چھُکھا پرٛاران؟ نہ۔ لقیت امواتکم لا الہ الا اللہ۔ ییٚلہِ مول موج آسہِ مرنس قریب، تٔمِس دپ پَر لا الہ۔ کیازِ پیغمبر صلی اللہ علیہ وسلم فرموو، ییٚمِس ٲخری کلام نیرِ لا الہ الا اللہ، تٔمِس کرِ جنتس اندر دٲخل رۄبِ کائنات۔ حساس۔ امہِ پتہٕ گُزریو، پان چھا ژٹُن؟ غم چھُ، یہِ غم چھُ تران تمی ساتہٕ فکرِ، ییٚلہِ انسانس پنُن کانٛہہ پِتُر مول یا بوے چھُ اکھ طویل بٮ۪مارِ پتہٕ علالت کران، تمہِ ساتہٕ چھُ تران فکرِ یہِ صبر کرُن کیٛاہ چھُ کارِ دارد والا معاملہٕ آسان۔ مگر امہِ ساتہٕ صبر کرُن، ریٚتۍ چھِ سٲری پتہٕ صبر کران، دۄیہِ ریٚتۍ چھِ سٲری صبر کران، مگر ترٛٮ۪ن دۄہن صبر کرُن چھُ، یہِ چھِ اکھ سپریم لیول أمۍ سٕنٛدِ ایمانٕچ۔ امہِ پتہٕ ٲس آسہِ یلے، ٲس کرُن بند، ماجہِ نہٕ وٕچھُن تماش، پانس نہٕ بٕتھِ بٕتھِ دِنۍ، بہٕ کیٛاہ کرٕ؟ ٲس آسہِ یلہٕ، ٲس کرُن بند، نرِ تھاونہِ برونٛٹھٕے۔ اگر اورٕ یورٕ ٲس نٔر، دٔچھُن کھووُر، کیازِ مٔرِتھ چھُنہٕ پتہٕ یِمن نرٮ۪ن واش نیران، مٔرِتھ چھُنہٕ پتہٕ یِمن نرٮ۪ن واش نیران۔ ٲس چھُ پٮ۪وان پتہٕ سختی سان بند کرُن، پتہٕ پٮ۪وان پٔٹ گنٛڈٕنۍ، أچھ آسن یلہٕ، أچھ کرنہِ بند۔ امہِ پتہٕ کرُن احسن طریٖقس اندر یِتھ کٔنۍ آسہِ۔ مگر اکھ گُزٲرِش چھےٚ مےٚ بیٚیہِ تہِ، یُس غسال آسہِ، غسل دِنہٕ وول، سُہ گوٚژھ آسُن بڑٕ حساس، با ضمیٖر تہٕ با کردار۔ ییٚمہِ ساتہٕ أمِس میتس غسل آسن دِوان، سٲری ٲسۍزیو نہٕ اژان غسل خانس اندر۔ نہ، نہ، غلط، غلط، رۄبہٕ سُنٛد قسم۔ خاص کر یُس ہسپتالس اندر آسہِ 20 دۄہن رُکیومُت، تتہِ چھُ آسان تٔمِس گندگی تہِ یِتھے کٔنۍ۔ سُہ چھُ دپان یِتھے کٔنۍ گرٕ واتہِ صاف کرہون، مگر تٔمِس چھُ آسان زندٕ واتہِ، مگر سُہ کھسان تورٕ مٔرِتھ۔ زیادٕ ٲسۍزیو نہٕ غسل خانس اندر اژان۔ أمِس غسالس آو وننہٕ، اتہِ وُچھُتھ کانٛہہ چیٖز یُس نہٕ أمۍ خاندارنہِ بغٲر آسہِ کٲنٛسے ووٚنمُت۔ اللہ اکبر۔ اکھ آسٮ۪س خاندارِ معلوٗم، بیٚیہِ آسٮ۪س پننِس معبوٗدِ۔ أمِس آسہِ نیٚچوِس تہِ معلوٗم أمِس کیٛاہ چھُ جسمس پٮ۪ٹھ۔ اتہِ وُچھا کانٛہہ چیٖز یُس نہٕ ونُن لایق آسہِ۔ من ستر مسلما فی الدنیا سترہ اللہ یوم القیامہ۔ ییٚمۍ کٲنٛسہِ بندے خدایس کوٚر، رۄب سٕنٛدِس بندس کوٚر ییٚتہِ ستر، قیامت دۄہ کرٮ۪س ستر پوشی رۄبِ کائنات۔ اتہِ وُچھا کانٛہہ وانہٕ پتہٕ وانہٕ کٔنۍ دِنہٕ، نہ ٲسۍزیو اژان غسل خانس اندر زیادٕ۔ ٲبس کٔرۍزِ پردٕ، ٲبس کٔرۍزِ پردٕ۔ مگر امہِ پتہٕ چھُنہٕ طاقت حجرٕ پتہٕ حجرٕ نژنس۔ رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھُ یِوان جبریل امین علیہ الصلوۃ والسلام، سۭتۍ چھُ ملک الموت۔ بس أتھۍ سۭتۍ کرو اختتام، ییٚمہِ کتھِ پٮ۪ٹھ کرو اختتام۔ مےٚ چھُ پتہ ژیر تہِ گوٚو، یہِ چھُ زیوٗٹھ موضوع۔ جبریل چھُ یِوان علیہم الصلوۃ والسلام، امہِ پتہٕ چھُ سۭتۍ ملک الموت علیہ الصلوۃ والسلام۔ چھا اجازت؟ چھا اجازت اندر اژنس یا رسول اللہ؟ بہٕ چھُس ملکن ہُنٛد سردار۔ سۭتۍ کُس چھُے؟ سۭتۍ چھُ ملک الموت علیہ الصلوۃ والسلام۔ مےٚ ووٚن گۄڈٕنیتھٕے اکوے طبقہٕ، انبیاء کرام علیہم الصلوۃ، یِمن موت منگن اجازت، چھا اجازت تُہُنٛد روحِ مبارک کرو قبض؟ ژٕ تہٕ بہٕ چھِ عام انسان۔ اژوا حض؟ أژِو۔ ژایہِ ملک الموت علیہ الصلوۃ والسلام۔ عائشہ دپان، میونُے سینَے مبارک اوس ٲخری ایامن اندر محمد رسول اللہ، یتھ کُن پنُن سرِ مبارک اوس تروومُت رسول کریم صلی اللہ علیہ وسلم۔ دپان، یِم چھِ بِہتھٕے تہٕ یہِ دعا چھِ منگان، اللہم اعنی علی غمرات الموت و سکرات الموت۔ دستِ مبارک اوس کھڑا رسول کریم صلی اللہ علیہ وسلم۔ یہِ اوس تھوڑا ہیوٚر پہمتھ۔ دپان، مےٚ باسیو وارٕ وارٕ پیوٚو یہِ دستِ مبارک پتھر محمد رسول اللہ۔ امہِ پتہٕ چھُ سرِ مبارک ترٲیِتھ میٲنِس سیٖنے مبارکس کُن۔ مےٚ باسیو سرِ مبارکُک وزن تہِ ہیوٚتُن باری گژھُن محمد رسول اللہ۔ ییٚلہِ دستِ مبارک تہِ پیوٚو پتھر، دِلن دِژٕم گوٲہی عائشہ، انتقال گوٚو کرن محمد رسول اللہ۔ عائشہ، وۄنۍ وسہِ نہٕ جبریل علیہ الصلوۃ والسلام۔ عائشہ، وۄنۍ گژھِ نہٕ چٲنِس بسترس پٮ۪ٹھ وحی نٲزِل از طرفِ اللہ۔ دِلن دِژٕم گوٲہی عائشہ، انتقال گوٚو کرن محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، مےٚ ترٛوو مسجد نبوی کہِ طرفہٕ دروازٕ، اتہِ لوٚبُم پِتُر بوے تہٕ زامتُر محمد رسول اللہ۔ مسجد نبوی کِنۍ طرفہٕ ترٛووُم دروازٕ، اتہِ لوٚبُم حضرت علی رضی اللہ تعالیٰ عنہ۔ دوٗرے لگٲومَس کرٛٮ۪کھ، علی، انتقال گوٚو کرن محمد رسول اللہ۔ ہے، یہِ چھُ وَنُن سہل، یہِ چھُ پَرُن سہل، ییٚتہِ چھُ مول گُزران، ییٚتہِ چھِ موج گُزران، ییٚتہِ چھُ کوٗر گُزران، مگر یہِ چھُ گُزران سُہ صاحب یُس ستن آسمانن ہُنٛد سٲر کرنو رۄبِ کائناتن، یُس سید المرسلین بنو رۄبِ کائناتن، یُس شافیع کوثر بنو رۄبِ کائناتن۔ دپان، مےٚ دوٚپ، علی، کینٛہہ روٗدُے نہٕ وۄنۍ زِندٕ یتھ دُنیاہس اندر محمد رسول اللہ۔ علی صٲبن بوٗز یہِ میٲنۍ آواز۔ دپان، یہِ چھُ مےٚ اورٕ وٕچھان، ییٚمۍ یہِ میٲنۍ آواز بوٗز، نہ چھُ سُہ ڈلنٕے تہٕ نہ چھُ ہِلنٕے۔ امہِ پتہٕ آو ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ رویہِ مبارکس گوٚو کپُر تھوٚد تُلان، بوسہٕ گوٚو دِوان جبیٖنِ مبارکس محمد رسول اللہ۔ پنُن رویہِ مبارک رلوون رویہِ مبارکس سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابا بکر انتقال گوٚو محمد رسول اللہ۔ وۄنۍ چھُ بیٛاکھ صاحب۔ اما سنا کِتھ کٲٹھۍ ونو فاروق اعظم رضی اللہ تعالیٰ عنہ؟ ییٚلہِ فاروق صٲبن بوٗز انتقال گوٚو محمد رسول اللہ، فاروق صٲبن کٔڑ تلوار میارٕ اندر نٮ۪بر۔ تٔمِس بناون، سُہ شُر بناون یتیٖم، سُہ کوٗر بناون یتیٖم، تٔمِس تُل مول، تٔمِس تُل موج۔ میٲنۍ آسہِ تلوار، تٔمِس صاحبہٕ سُنٛد آسہِ مٲلۍ سُنٛد کلہٕ، یُس وۄنۍ گُزریو محمد رسول اللہ۔ کینٛہہ گُزریو نہٕ میانہِ دِلُک قرار، کینٛہہ گُزریو نہٕ میانٮ۪ن چشمن ہُنٛد شہجار۔ یِم گٔے رۄبِ کائناتس سۭتۍ ملاقات کرنہٕ خٲطرٕ، یِتھ کٔنۍ ملاقات کوٚر موسیٰ علیہ الصلوۃ والسلامن۔ مےٚ تہِ یی واپس پننہِ دِلُک قرار۔ عائشہ ہس یی پنُن سردار واپس، فاطمہ ہس یی پنُن مول واپس، محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھُ ابا بکر صدیق پران واز، سورہ آل عمرانٕچ آیت گژھان 144 نٲزِل۔ رۄب سُنٛد یژھُن آسہِ، کرو کُنہِ ساتہٕ بیٚیہِ ملاقات۔ ژیر گوٚو، زیٹھراوہا موضوع، یہِ چھُ واریاہ طویل، مگر عرشہِ وٲلِس کرو، پروردگارا ہم تہٕ غم کٔرۍزِ دوٗر۔ یہِ کینٛژھا یتھ اندر رُت ووٚن، پروردگارا عمل کرنُک دیٖزِ توفیق۔ دِن دُگنی رات چُگنی کٔرۍزِ ترقی عطا، ہمومو تہٕ غمومو نِش دیٖزِ نجات۔ یہِ مسجد پکناون وٲلۍ، یِہِنٛدۍ خانہ آباد، امام صٲب آباد، پروردگارا، مولوی صٲب آباد، مقتدی صٲب آباد، یِم یور اجتماعس آے، یِہِنٛدۍ خانہ آباد، یِم مےٚ پنٕنۍ عزیز سۭتۍ، یِہِنٛدۍ خانہ آباد، یِمن دِ کامیٲبی، یِمن دِ کامرٲنی، بزرگن کر صحت مندی عطا، جوانن کر حفاظت عطا، ماجن تہٕ کورٮ۪ن کر شرم عطا، بوزنہٕ کھۄتہٕ دِ عمل کرنُک توفیق، بوزنہٕ کھۄتہٕ دِ عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔